بیٚیہِ آسہِ تِم ترٛیشہِ بوتل تھٲومٕژ، تِم وٲتۍزیو پَتہٕ آٹوَس منٛز توٗرۍ، ہاں؟ مےٚ کٔرۍ زِ فون، مےٚ روٗدُے نہٕ یاد۔ مےٚ کٔرۍ زِ فون۔ تٔمِس ہا ؤنۍزیو، ساگرَس۔ ساگرَس ہا ؤنۍزِ یوٚت، سُہ دِیہِ پانَے۔ دٔپِو، کُنہِ اوس کیٛاہ تام وَنان۔ کیا یہ ہے یا مرنا ہے یا؟ لیکن پر کوئی بھی نہیں۔ ٹھیٖک چھُکھا؟ اَصٕل پٲٹھۍ؟ بَتہٕ کھیوٚوا؟ 11 بجہِ چھُ مےٚ کھیوٚمُت۔ وَلہٕ پَکھ پانَے۔ ییٚتہِ کُس جوٗلہٕ چھِ؟ ہے مُدایا، ژےٚ کیٛاہ چھُو؟ ژےٚ خانٛدر۔